Welcome back to Skill Ladder. دوستو، أزیُک یُس ٹاپِک چھُ، یہِ چھُ واریاہ ضروٗری سٲنِس کٲشرِس قومَس خٲطرٕ وٕنکیٚس۔ تہٕ یہِ وٕچھِو تُہۍ، زیادٕ تر یِم سوشل میٖڈیا سٹار چھِ ییٚتہِ یا سوشل میٖڈیا اِنفلنسٲرٕس چھِ سو کالڈ، تِم کرن نہٕ وٕنکیٚس اَتھ پٮ۪ٹھ کَتھ کِہیٖنۍ، کیازِ کہِ تِمن چھُ آسان پَنُن پٔرسنل ایجنڈا، تِم چھِ آسان خٲلی پننِس میں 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 یَس منٛز موٗدمٕتۍ۔ تِم کیٛاہ کرن اَتھ پٮ۪ٹھ کَتھ، ییٚلہِ نہٕ پَیی ٲسٕکھ، ییٚلہِ نہٕ تِمن یِم قٕصہٕ، مطلب، یُس یہِ وٕچھان چھُ یہِ قٕصہٕ، تٔمِس چھُ تران فِکرِ کہِ یہِ کوٗتاہ سیٖریَس قٕصہٕ چھُ۔ بہٕ چھُس کران کَتھ کووِڈٕچ۔ تہٕ لاسٹ منتھ اوس مےٚ پانَس تہِ کووِڈ، بیٚیہِ سانہِ فیملی تہِ گوٚو کووِڈ۔ تہٕ وٕنکیٚس یِم حالات چھِ، یِم چھِ دِن بہ دِن چھِ یِم واریاہ، مطلب، ڈِٹیٖریٹ گژھان، بدتر گژھان حالت، کیازِکہِ کووِڈ چھُ رایزَس پٮ۪ٹھ۔ تہٕ اگر نہٕ اَسہِ پانہٕ، اَتھ منٛز چھِ ساروی کھۄتہٕ بٔڑ لاپَروٲہی اَسہِ پَنٕنۍ تہِ، کیازِکہِ أسۍ چھِنہٕ پرٛکاشن نِوان کینٛہہ۔ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ کینٛہہ چیٖز شِیر، ییٚمہِ سۭتۍ بہٕ کووِڈ منٛز درٛاس یا میٛٲنۍ فیملی درٛاے کووِڈ منٛز۔ تہٕ یہِ چھُ بَڑٕ، آز تہِ چھِ واریاہ لُکھ وَنان کووِڈ چھُ بٔلۍ، یہِ ہسا چھُ سُہ سٹِگما یا یہِ ہسا چھُ سُہ کانسپِریسی یا وَٹ ایٚوَر۔ أڑۍ چھِ وَنان یہِ ہسا چھُ مِتھ، سۄ چھَنہٕ مِتھ کینٛہہ، کیازِکہِ مےٚ وٕچھ، مطلب، سٲنِس گَرَس منٛز اوس کووِڈ کیسٕز ٲسۍ، تہٕ مےٚ وٕچھ یہِ بَڑٕ قریٖب سے کہِ گژھان کیٛاہ چھُ اِنسانَس۔ تہٕ ساروی کھۄتہٕ گۄڈٕ وَنہٕ بہٕ پَنُن، یُتھُے مےٚ کووِڈ گوٚو، مےٚ اوس نہٕ کٕہٕنۍ سِمپٹم، بہٕ اوسُس ٹوٹلی ٹھیٖک۔ أکِس یا دۄن دۄہَن ٲس مےٚ ہارڈلی پین، سۄ ٲس مےٚ، مطلب، سۄ تہِ ٲس منٛزٕ منٛزٕ کران، سۄ ٲس مےٚ یَتھ تہٕ یِمَن شولڈرَن کران، بیکَس ٲس مےٚ پین، بیٚیہِ اوس نہٕ مےٚ ٹوٹلی کِہیٖنۍ، باقٕے اوسُس بہٕ full fit. Maybe because of my immunity، بیٚیہِ ایج تہِ۔ مگر یہِ مےٚ گَرِکٮ۪ن وُچھ، یہِ مےٚ مام ڈیڈَس اوس، تہٕ سُہ اوس بَڑٕ خوفناک۔ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ کینٛہہ چیٖز شِیر کہِ، مطلب، ہوم کوارنٹاینَس منٛز اگر تۄہہِ سِمپٹمٕز چھِو، کیازِکہِ دۄہ کھۄتہٕ دۄہ چھِ گژھان ہاسپِٹل آکِپاے، تۄہہِ آسیو پانہٕ پَے۔ تہٕ ریکمنڈیشن تہِ چھِ گۄڈٕ آسان کہِ تُہۍ کٔرِو سا، اگر نہٕ تۄہہِ تیٖتیٛاہ، مطلب، حال چھُو، مطلب، تیوٗتاہ سِوِیَر سِمپٹمٕز چھِو، تُہۍ ہیٚکِو گَرِ تہِ اَتھ ٹرٛیٖٹمٮ۪نٛٹ کٔرِتھ یا ہوم کوارنٹاین یَتھ وَنان چھِ۔ تہٕ بہٕ کَرٕ سُے شِیر تۄہہِ سۭتۍ کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ہوم کوارنٹاین کٔرِتھ۔ تہٕ اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز، یُتھُے تہِ کٲنٛسہِ کووِڈ چھُ گژھان یا کُنہِ فیملی چھُ کووِڈ گژھان یا کُنہِ گَرَس منٛز چھُ کووِڈ گژھان، تِم چھِ پَتہٕ واریاہ لَٹہِ سونٛچان، "ہے، وۄنۍ تہِ گوٚو کووِڈ، وۄنۍ چھےٚ ہِشی کَتھا، وۄنۍ کَتھ چھِ سینِٹایزیشن کَرٕنۍ یا وۄنۍ کَتھ چھُ یِم، اَتھ دوران کَتھ چھُ سینِٹایزیشن کَرٕنۍ، اَتھ دوران کَتھ چھُ اَتھٕ چھَلٕنۍ یا اَتھ دوران کَتھ چھُ ماسک لاگُن؟" اَتھ دوران تہِ اگر تُہۍ وٕچھِو، یہِ مےٚ پانہٕ، مطلب، اپلاے کوٚر، اَتھ دوران گژھِ کٲم کَرٕنۍ۔ اَتھ دوران اگر تُہۍ ہُتھ کٔنۍ ٲسِو کَم سینِٹایزیشن گَرِ کَران، اگر تۄہہِ کووِڈ کیسٕز چھِو گَرِ یا تُہۍ چھِو ہوم کوارنٹاینَس منٛز، ساروی کھۄتہٕ بیسٹ روزیو تۄہہِ زیادٕ سینِٹایزیشن اَمہِ وِزِ کَرٕنۍ، زیادٕ صاف صفٲیی تھاوٕنۍ، کیازِکہِ یہِ چھُ روزان سرفیسَس پٮ۪ٹھ۔ اَمہِ سۭتۍ اگر تۄہہِ اِنفیکشن لوڈ کَم تہِ آسہِ، یورٕ آسہِ سرفیسَس پٮ۪ٹھ، اِنفیکشن لوڈ ہیٚکہِ بٔڑِتھ۔ تہٕ یہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز ڈیوٗرِنٛگ کووِڈ ہوم آیسولیشنَس منٛز اگر تُہۍ چھِو، تۄہہِ چھِ یِم قٕصہٕ اپلاے کَرٕنۍ۔ دوٚیِم چیٖز، کووِڈَس منٛز یُتھُے تُہۍ ٲسِو، یُتھُے تۄہہِ کووِڈ آسیو، تۄہہِ چھو کینٛہہ چیٖز، مطلب، یِم تۄہہِ آسٕنۍ گٔژھۍ ہوم کوارنٹاینَس منٛز۔ تَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز، یَتھ زَن وَنان چھِ پلس آکزیٖمیٹری یا پلس آکسیٖمیٖٹر۔ یہِ چھُو تۄہہِ اَنُن، یی مےٚ باسان 1000 ٹُو 2000 چھُ یِوان، یہِ چھُو تۄہہِ پننہِ حساب اَنُن۔ تہٕ بہٕ وَنو یہِ تہِ کہِ یَتھ چھِ آسان فرق، یَتھ چھِ آسان پلس ماینس آسہِ یَتھ 5 فرق۔ سپوز اگر یہِ تۄہہِ ہٲیو پلس آکسیٖمیٹری، اگر تۄہہِ ہٲیو 95، یہِ زٲنۍزیو کہِ تۄہہِ ہیٚکیو 93 تہِ ٲسِتھ، یہِ زٲنۍزیو کہِ تۄہہِ ہیٚکیو 98 تہِ ٲسِو۔ اَتھ چھُ آسان تھوڑا، کیازِکہِ یہِ چھُنہٕ تیٖژاہ ہاے کوالٹی آسان کینٛہہ، تہٕ تَمہِ سۭتۍ، مطلب، اِنسان چھُ مٔنٛزۍ بامبران، یُس اَسہِ پانَس گوٚو، أسۍ بامبرے تہِ واریاہ لَٹہِ، مگر ڈاکٹر اوس تھرٛوٗ آوُٹ کووِڈ اَسہِ، مطلب، یُتھُے اَسہِ فیملی منٛز اوس کووِڈ سارنٕے، تھرٛوٗ آوُٹ اوس اَسہِ ڈاکٹر سۭتۍ آن لاین فونَس پٮ۪ٹھ، تہٕ سُہ اوس اَسہِ گایِڈ کَران۔ اَکھ چھُ یہِ اَنُن۔ دوٚیِم چیٖز یُس تۄہہِ اَنُن چھُ، سُہ چھُ، یا یُس گَرَس منٛز ضروٗری گژھِ آسُن، سُہ گوٚو أکیٛاہ یہِ تھرمامیٖٹر۔ تہٕ یہِ کیٛازِ؟ یہِ چھُ نو کانٹیکٹ، because اَتھ منٛز کیٛاہ چھُ، اگر تُہۍ کٲم کٔرِو، ہُہ ٲسُک تھرمامیٖٹر أنِو، سُہ چھُو تۄہہِ صاف تہِ صاف کَرُن، سینِٹایز تہِ سینِٹایز کَرُن۔ سُہ گژھِ، میٛانہِ حِسابہٕ چھُنہٕ سُہ جان روزان اَتھ دوران کینٛہہ۔ یَتھ چھِ کٲم کَرٕنۍ، یَتھ چھُنہٕ تیوٗتاہ ایرر آسان کینٛہہ، صرف چھُو تۄہہِ ترٛیٚیہِ لَٹہِ وٕچھُن۔ اگر تُہۍ کُنہِ وِزِ ٹیمپریچر چھُو چیک کَرُن، تٔمِس ترٛیٚیہِ لَٹہِ چھُو تۄہہِ ترٛاوُن تٔمِس ڈیکَس پٮ۪ٹھ، یا یہِ چھِ کَنَس منٛز تہِ یِوان أڑۍ، ترٛیٚیہِ لَٹہِ چھُ یہِ چیک کَرُن، تاکہِ رِزَلٹ یُس تَتھ میٖن نیرِ، ایوریج نیرِ، سُے چھُو تۄہہِ نیُن، تیوٗتاہ چھُ ٹیمپریچر۔ اَمہِ پَتہٕ کیٛاہ چھُ بیٛاکھ چیٖز یُس تۄہہِ بہٕ وَنو، بلوٗن۔ بلوٗن تہِ گژھِ آسُن اَتھ دوران گرِ۔ اَتھ کیٛاہ چھِ کٲم کَرٕنۍ؟ اَتھ تہِ چھِ اَکھ پَنٕنۍ ساروی کھۄتہٕ بیسٹ ایٚگزرسایز یۄس مےٚ باسے آکسیجن سیچُریشن بڑاونہٕ خٲطرٕ، اَکھ چھےٚ پرٛون پوزیشن، یعنی کہِ دُبہٕ شۄنٛگُن۔ دوٚیِم چھِ یَتھ پھۄکھ بَرُن تہِ ترٛاوُن۔ بہٕ ہاوو کِتھ پٲٹھۍ چھُ کَرُن۔ سپوز تۄہہِ چھُ کٲنٛسہِ چھُ کووِڈ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ ایٚگزرسایز، پھۄکھ چھُ، اَتھ چھُ پھۄکھ بَرُن أکسٕے شاہَس منٛز۔ پھۄکھ بوٚر أکِس شاہَس منٛز، یوٗتاہ پھۄکھ ہیٚکِو بٔرِتھ۔ اَمہِ پَتہٕ کٔر کٲم، ترٛوو یہِ یَلہٕ۔ اَمہِ پَتہٕ کٔر کٲم، نیوٗ تھوڑا 2-3 سیکنڈ ریسٹ، بوٚر بیٚیہِ فُل شاہَس۔ یہِ کوٚر ترٛےٚ سے ژورِ لَٹہِ أکِس ٹایمَس منٛز۔ اَمہِ سۭتۍ تہِ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ چھِ سیچُریشن یِوان واپَس۔ بیٛاکھ ؤنۍمو تۄہہِ مےٚ پرٛون پوزیشن، یعنی کہِ دُبہٕ شۄنٛگُن۔ تَمہِ سۭتۍ تہِ چھےٚ یۄس آکسیجن لیول چھِ آسان، سۄ چھےٚ بَڑان تَمہِ سۭتۍ۔ تہٕ آکسیجن کٔژِ لَٹہِ چھُ دۄہَس منٛز چیک کَرُن؟ اگر نارمل تۄہہِ آسیو 90 ابو آسیو روزان، تیٚلہِ کٔرِو میٛانہِ حِسابہٕ دۄہَس منٛز ترٛیٚیہِ یا ژورِ لَٹہِ۔ وۄنۍ اگر 90 بِلو چھِ روزان، تیٚلہِ چھو کَرٕنۍ تۄہہِ یہِ میٛانہِ حِسابہٕ دۄیہِ دۄیہِ ترٛیٚیہِ ترٛیٚیہِ گٲنٛٹہِ چیک۔ تہٕ اگر ایٹ ٹایمٕز أسۍ گٔے گَرِکٮ۪ن 80 بِلو تہِ ٲس، مگر تِمن اوس نہٕ تپھ اوس نہٕ کینٛہہ، یا مٔنٛزۍ چھِ کٲم گژھان، کٲنٛسہِ چھُ آسان سایلنٹ ہایپاکشیا، تٔمِس چھِ آلریڈی آسان آکسیجن سیچُریشن کم باڈی منٛز۔ تٔمِس اگر ہاوان تہِ چھِ 90 ٹُو 90، تٔمِس اگر نارمل ڈیزن منٛز تہِ اگر تُہۍ وٕچھِو، تٔمِس چھِ تِژٕے آسان۔ تہٕ تَتھ منٛز چھُنہٕ بامبرُن کینٛہہ۔ بیٚیہِ چھُ اَتھ بیٛاکھ چیٖز، مٔنٛزۍ چھُ ہاوان پلس آکسیٖمیٹری چھِ مٔنٛزۍ ہاوان، because it's a machine، یہِ ہیٚکہِ غلط ہٲوِتھ۔ تہٕ اگر تۄہہِ باسان چھُو تۄہہِ چھُ سیٖنَس پٮ۪ٹھ بار یا کَلَس چھُ دود، سُہ تہِ چھُ اَکھ اِنڈِکیشن کہِ تۄہہِ چھُو آکسیجن گژھان باڈی منٛز، آکسیجن سیچُریشن لیول چھو کم۔ تہٕ تَمہِ وِزِ چھُو تۄہہِ ڈاکٹرس کنسلٹ کَرُن، یا اگر تۄہہِ ہاسپِٹلس منٛز بیڈ چھِ ایویلیبل، یا اگر تۄہہِ، مطلب، اگر تۄہہِ طاقت چھُ، تُہۍ ہیٚکِو آکسیجن سِلینڈر اکھ گرٕ أنِتھ، رینٹس پٮ۪ٹھ چھُ مِلان، یا کانسنٹریٹر تہِ چھُ آز مِلان پورٹیبل۔ اگر تۄہہِ طاقت چھُو، فاینانشلی تُہۍ چھِو ٹھیٖک، سُہ تہِ ہیٚکِو تُہۍ کٔرِتھ۔ تہٕ بیٚیہِ چھُ اکھ چیٖز، اتھ دوران کانٛہہ چھُ وَنان، "یا ہُہ دوا کھیٚیِو، یہِ دوا کھیٚیِو۔" مےٚ کھیوٚو نہٕ کٕہٕنۍ دوا۔ ڈیوٗرِنٛگ ماے کووِڈ مےٚ کھیوٚو نہٕ کٕہٕنۍ تہِ دوا، because I was fit۔ مگر میٛانیو گرِکیو، یِمو کھیوٚو، اکھ کھیوٚو یِمو پیراسٹمال، بیٚیہِ اوس مونٹیک LC، بیٚیہِ کھیوٚکھ ایزتھرومایسِن۔ یِمو کوٚر یہِ کورس 3 دۄہن، 5 دۄہن۔ تہٕ پیراسٹمال ٲسۍ دۄہے کھٮ۪وان۔ پیراسٹمال چھُ ہر کانٛہہ وَنان، کیٛازِکہِ اگر تپھ چھُ کھسان اِنسانس، تہٕ اِن our case اَسہِ اوس نہٕ تپھ کٲنٛسی، شُکُر خۄدایَس کُن، تپھ اوس نہٕ کٲنٛسی، مگر کینٛہَن لُکَن چھُ تپھ کھسان، تہٕ تَتھ خٲطرٕ تہِ چھِ وَنان ڈاکٹر پیراسٹمال چھُ بیسٹ۔ تہٕ تَمہِ باوجوٗد تہِ چھِ کینٛہہ ڈرٛگٕس یِم نہٕ، بہٕ چھُس نہٕ ڈاکٹر کینٛہہ، بہٕ ہٮ۪کہٕ رِکمٮ۪نٛڈ کٔرِتھ۔ تۄہہِ اگر بیسٹ چھُ کہِ تُہۍ روٗزِو اِن کنٹیکٹ وِد ڈاکٹر۔ بیٚیہِ تَتھ خٲطرٕ چھِ گورمٮ۪نٛٹ تہِ چھُ ییٚتہِ، DC office چھُ تۄہہِ سۭتۍ روزان in touch during this COVID time۔ تِم چھِ، ڈاکٹر چھِ تِہِنٛدۍ فون کران دۄہَے یا اَکہِ وِزِ چھِ تِم کران فون آلٹرنیٹِو ڈیزَن پٮ۪ٹھ کہِ تۄہہِ کیٛاہ چھِ کنڈِشن۔ تہٕ تِم ہٮ۪کَن تۄہہِ ؤنِتھ کہِ تُہۍ کٕم ڈرٛگ نِیِو، تُہۍ کٕم دوا نِیِو۔ تہٕ بیٚیہِ چھِ کٲم کَرٕنۍ اَتھ دوران، لاس آف ایپِٹایٹ چھُ واریاہ گژھان، مٕلٕے چھُنہٕ اِنسانَس آسان۔ مےٚ اوس، یِتھ پٲٹھۍ تۄہہِ مےٚ ووٚنمو، مےٚ اوس ایسِمپٹومیٹِک، مگر میٛانٮ۪ن گَرِکٮ۪ن تِمَن اوس ایپِٹایٹ ٹوٹلی ختم، لاس آف ایپِٹایٹ اوس تِمَن، تِم ٲسۍ نہٕ ہٮ۪کان کِہیٖنۍ کھٮ۪تھ۔ اس لیے یوٗت بہٕ تیوٗت سوٗپ چیٚنۍ، رَس یَتھ وَنان چھِ، یا ہاٹ لِکوِڈس، قہوٕ چیوٚن، یِتھَے پٲٹھۍ بہہ دِنۍ۔ بہہ ہیٚکِو تُہۍ دِتھ دۄن چیٖزَن ہُنٛد، یا تہٕ ہیٚکِو تُہۍ رۄنٛگٕکۍ 12 دِتھ، آبہٕ 12، یا تہِ ہیٚکِو تُہۍ کیمفور یا یَتھ کپوٗر چھِ وَنان، یا مےٚ چھَنہٕ پَے کٲشِر پٲٹھۍ کیٛاہ چھِ تَتھ وَنان، تَتھ چھِ وَنان کیمفور چھِ وَنان تَتھ اِنٛگلِش پٲٹھۍ۔ سُہ ہیٚکِو تُہۍ یوٗز کٔرِتھ، سُہ ہیٚکِو تُہۍ ہُتھ، یُس سٹیٖمر چھُ آسان تَتھ منٛز ترٲوِتھ۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ تَمہِ سۭتۍ کٲنٛسہِ چھُ آسان ۂٹِس اِرِٹیشن، سۄ چھِ کَم گژھان۔ حالانکہِ یہِ چھُنہٕ، مطلب، ساینٹِفِکلی چھَنہٕ یہِ پرٛوٗوٕن کینٛہہ، مگر تَمہِ سۭتۍ چھُ واریاہ رِلیٖف مِلان۔ یُس، مطلب، مےٚ گَرِکٮ۪ن اوس تَمہِ سۭتۍ واریاہ رِلیٖف مِلان، بیٚیہِ اوس تِمَن آکسیٖجن سیچُریشن تہِ ٲس تِمَن واپَس کھسان ہیوٚر۔ یہِ چھُ بیٛاکھ چیٖز اَتھ تہِ۔ اَتھ دوران یِتھ پٲٹھۍ تۄہہِ مےٚ ووٚنمو، ایپِٹایٹ چھُ ٹوٹلی، مطلب، بۄچھِ چھَنہٕ ٹوٹلی لَگان۔ وۄنۍ چھُ اِنسانَس چھُ غذا واتناوُن تہِ۔ اَتھ منٛز چھِ کینٛہہ چھِ آسان ملٹی وایٹَمِنٕز، یا یِتھ پٲٹھۍ زَن چھُ پالی بِیان CZN، تَتھ منٛز چھِ آسان وِٹامِن A to Z آسان لگ بگ سٲری ملٹی وایٹَمِنٕز تہِ، یِم ہیٚکِو تُہۍ کھٮ۪تھ۔ اگین، ییٚتہِ چھُو تۄہہِ گۄڈٕ ڈاکٹرَس سۭتۍ کنسلٹ کَرُن، مگر ملٹی وایٹَمِن چھُ ہٮ۪کان کانٛہہ تہِ کھٮ۪تھ، کیٛازِکہِ اگر تُہۍ نارمل اِنسان چھِو، تُہۍ ہیٚکِو کھٮ۪تھ۔ وۄنۍ چھِ آسان کٲنٛسہِ، مطلب، سپوز کٲنٛسہِ چھِ آسان کوماربِڈِٹی، کٲنٛسہِ چھِ ایج، تٔمِس آسہِ بلڈ پریشر آسہِ یا کینٛہہ آسٮ۪س، ڈایبِٹیٖز آسہِ یا کینٛہہ، بیٚیہِ کانٛہہ چیٖز آسہِ، گال بلیڈر چھُ آسان واریاہَن رِموٗو کٔرِتھ، سُہ تہِ چھُ وٕچھُن، سُہ تہِ چھُ ڈاکٹرَس سۭتۍ کنسلٹ کَرُن کہِ أسۍ ہٮ۪کوا یِم چیٖز کھٮ۪تھ، کیٛازِکہِ کٲنٛسہِ چھِ آسان میادَس چھِ آسان کٲنٛسہِ پرابلم، سُہ چھُ وٕچھُن گۄڈٕ۔ تہٕ یِم چھِ کینٛہہ چیٖز تہِ، یہِ چھُو تۄہہِ کنٹِنیوٗ کَرُن۔ بیٚیہِ چھِ یِتھ پٲٹھۍ مےٚ ووٚن، مانِٹرِنٛگ چھِ اَتھ منٛز، باقٕے اَتھ چھُنہٕ کٕہٕنۍ علاج، یہِ چھُ پانَے گژھان ٹھیٖک، یِتھ پٲٹھۍ مےٚ وٕچھ تہِ۔ مگر ایٹ ٹایمٕز سایکالجِکلی چھُ یہِ اِنسانَس ژھٕنان ڈٮ۪ڈ کٔرِتھ۔ اَتھ منٛز چھُ یوٗتاہ تۄہہِ will power, اگر تُہۍ will power اَتھ منٛز ختم کٔرِو، پَنُن will power آسیو تۄہہِ کمزور، یہِ ہیٚکیو تۄہہِ واریاہ، مطلب، سایکالجِکلی اِفیکٹ کٔرِتھ۔ جسٹ because اَسہِ اوس will power اوس واریاہ اَصٕل، بیٚیہِ بہٕ اوسُس پانہٕ، مطلب، حالانکہِ أنٛدرۍ کِنۍ اوسُس بہٕ واریاہ سٹرٛٮ۪سڈ آوُٹ، مگر، مطلب، مےٚ دِژ گَرِکٮ۪ن تہِ ہٮ۪مَژ، تِمو دِژ مےٚ، تہٕ تَمہِ سۭتۍ درٛاے أسۍ واریاہ جلدی۔ کھوژُن چھُنہٕ اَتھ منٛز کینٛہہ۔ اگر تُہۍ یہِ کھوٗژِو، یہِ چھُ سٹرٛٮ۪س، مطلب، یہِ چھُ یُتھ سایکالجِکل اِفیکٹ کران، یہِ نِیو تۄہہِ پَتھٕے۔ سُہ چھُ اَتھ منٛز بوٚڑ چیٖز تھاوُن یاد۔ بیٚیہِ اَتھ دوران بہٕ اوسُس نارمل ایٚکٹِوِٹیٖز کران پننہِ، یِم سپوز یِم نارمل آوُٹ ڈور نہٕ کینٛہہ، مطلب اِنڈور ایٚکٹِوِٹیٖز، سپوز موبایل چلاوان یا فِلم وٕچھان یا کینٛہہ، مطلب، سٹڈی کران، یِم چیٖز چھِو تۄہہِ کرُن، تۄہہِ چھُو پنُن پان اینگیج تھاوُن۔ تہٕ اگین، یُتھُے شۄنٛگِو اگر تُہۍ دُبہٕ، سُہ چھُ تُہنٛدِ خٲطرٕ بیٹر۔ تہٕ یہِ ٲس، مطلب، اَسہِ لٔگۍ، ٹوٹل لٔگۍ اَسہِ 16 دۄہ رِکَوَر گژھنَس، یَتھ منٛز مےٚ آو ٹیسٹ، آو مےٚ وِدِن 6 ڈیز آس بہٕ نیگیٹِو، مگر میٛانٮ۪ن گَرِکٮ۪ن لٔگۍ برابر 15 ڈیز، 14، 15 ڈیز رِکَوَر گژھنَس۔ تہٕ وٕنہِ تہِ چھِنہٕ تِم، مطلب، یۄس سۄ پوٗرٕ اینرجی لیول تِمن یی ہا، کمزوری چھِ تِمن وٕنہِ تہِ، آلدو تِم چھِ نیگیٹِو، شُکُر خۄدایَس کُن، مگر کمزوری چھِ اَمہِ منٛز یِوان، مطلب، because 14، 15 دۄہن کھیوٚو تِمو واریاہ کم، واریاہ زیادٕ کم۔ تہِ مگر لِکوِڈ، یہِ مےٚ ووٚن، لِکوِڈ اِنٹیک، گرم لِکوِڈ، یہِ نہٕ کینٛہہ تٔرٕنۍ ترٛیش، سۄکھبُل آب چیوٚن کنٹِنیوٗ، کیٛازِکہِ آب چھُ سُہ چیٖز یُس اِنسانَس لایف چھُ دِوان۔ اگر نہٕ کانٛہہ کھیٚیہِ تہِ کینٛہہ، آبٕے یوت چیٚیہِ، سُہ ہیٚکہِ زِندٕ روٗزِتھ۔ تہِ اِنٹیک چھُ سُہ ہاے تھاوُن آبُک، مگر سۄکھبُل یا گرم۔ بیٚیہِ سوٗپ، یِمے چیٖز، پروٹیٖن، اگر نہٕ وۄنۍ کھٮ۪نہٕ یی، سوٗپہٕ تھرٛوٗ یا سوٗپَس منٛز تہِ چھِ آسان، سوٗپَس چھِ واریاہ قٕسٕم درٛامٕتۍ، یَتھ منٛز پروٹیٖن کَنٹٮ۪نٛٹ تہِ چھُ آسان، تِم چیٖز ہیٚکِو تُہۍ نِتھ۔ یا بہٕ اوسُس اَتھ دوران پروٹیٖن شیک پانہٕ چٮ۪وان، تہٕ سُہ تہِ باسیو مےٚ واریاہ ہیٚلپفُل۔ اَمہِ پَتہٕ گٔے دٔلیٖل کہِ یہِ اوس جرنی کووِڈٕچ سٲنۍ۔ وۄنۍ چھِ دوٚیِم چیٖز کہِ وٕنکیٚس چھُ کووِڈ، یِتھ پٲٹھۍ تۄہہِ پَے آسیو، یہِ چھُ رایزَس پٮ۪ٹھ۔ تہٕ ییٚتہِ تہِ چھِ کیسز دۄہ کھۄتہٕ دۄہ بَڑان۔ تہٕ اَتھ مُتعلِق چھُ مےٚ اَکھ چیٖز وَنُن کہِ ماسک کٔرۍتو مہربٲنی کٔرِتھ یہِ یوٗز۔ یہِ چھُ ساروی کھۄتہٕ سَستہٕ ماسک۔ یہِ چھُ 5 رۄپیَن، 10 رۄپیَن آسان۔ مگر یہِ چھُ ساروی کھۄتہٕ بیسٹ ماسک۔ یہِ چھُ سٔرجِکَل ماسک، یا یہِ یا N95۔ لوٗکھ چھِ ییٚتہِ اَنان، أڑۍ چھِ اَنان تِم وایلڈ کرٛافٹٕکۍ یا أڑۍ اَنان کٕم تامَتھ برٛینٛڈٕڈ۔ تَتھ چھےٚ وایرَس پرٛوٹٮ۪کشَن زیٖرو۔ تُہۍ ہیٚکِو نٮ۪ٹَس پٮ۪ٹھ چیک کٔرِتھ، کانٛہہ تہِ ماسک أنِو تُہۍ، سُہ چھُ فضوٗل، مَدِ فضوٗل چھِ تِم ماسک۔ ساروی کھۄتہٕ بیسٹ ماسک باسیو مےٚ یہِ، اَکھ چھُ ساروی کھۄتہٕ سَستہٕ، بیٚیہِ چھُ ساروی کھۄتہٕ اِفٮ۪کٹِو۔ یَتھ چھِ ترٛےٚ لیَر آسان۔ ماسک لٲگِو، اگر ڈبل ماسک ہیٚکِو لٲگِتھ، سُہ لٲگِو۔ تہٕ بیٚیہِ یوٗت بہٕ تیوٗت سینِٹایزر تہِ چھِ واریاہ، سینِٹایزر تہِ ہیٚکِو تُہۍ یوٗز کٔرِتھ، تاکہِ یہِ ہیٚکہِ کنٹرولس منٛز یِتھ۔ Because تۄہہِ چھو پاے، اگر نہٕ یہِ کنٹرولس منٛز آو، لاک ڈاوُن گژھِ، لاک ڈاوُنس سۭتۍ چھِ اکھ چھِ فاینانشلی تہِ واریاہ پتہٕ پرابلم گژھان، اِکنامی تہِ چھِ ڈاوُن گژھان، تہٕ أسۍ ہٮ۪کو نہٕ سُہ ایفٲرڈ کٔرِتھ وٕنکیٚس کینٛہہ۔ اس لیے بیٹر چھُ کہِ أسۍ کرو احتیاط۔ لوٗکھ چھِ وٕنہِ ییٚتہِ ہم ہستی منٛز، مستی منٛز پننہِ، تِم چھِنہٕ ماسک کران یوٗز۔ تہٕ ییٚلہِ تِمن پانہٕ، خۄدا گژھِ نہٕ تِمن یہِ قٕصہٕ ہاوُن کینٛہہ، مگر یُتھُے تِم پانہٕ یہِ کیس وٕچھن، اتھ منٛز گژھان کیٛاہ چھُ، پتہٕ ترِ تِمن فِکرِ، کووِڈ گوٚو کیٛاہ۔ یِم ونان چھِ، یا کووِڈ ہا چھُ بٔلۍ، یا چھُ دٮ۪مٲغی قٕصہٕ۔ یہِ چھُنہٕ دٮ۪مٲغی قٕصہٕ کینٛہہ۔ تہٕ بیٚیہِ یوٗت بہٕ تیوٗت صاف صفٲیی تھاوٕنۍ، یِتھ پٲٹھۍ تۄہہِ پانہٕ چھےٚ پاے کہِ صفٲیی، سٲنِس دیٖنَس منٛز تہِ چھِ صفٲیی نصف ایٖمانُک درجہٕ تھاوان۔ صفٲیی چھِ تھاوٕنۍ۔ بیٚیہِ اگر کُنہِ جایہِ گژھان چھُ اِنسان، گۄڈٕ چھُنہٕ، مطلب، میٛانہِ حِساب پَزِ نہٕ وٕنکیٚس گژھُن تِژھن جایَن، اگر اَننیسیسری چھُ کانٛہہ چیٖز تہٕ تور گژھُن ہنٛگہٕ تہٕ منٛگہٕ، ایوایڈ کَرٕنۍ یِم چیٖز تہٕ پرٛکاشنز نِنۍ۔ بیٚیہِ یہِ مےٚ بیٚیہِ ووٚن، بار بار چھُس بہٕ وَنان، یا تہٕ یہِ ماسک، نَتہٕ N95، because virus چھِ کَران یِمَے زٕ پرٛوٹیکٹ۔ وایرس چھِ یِمَے، ٹرٛانسمِٹ چھُنہٕ ییٚمہِ تھرٛوٗ ہٮ۪کان وایرس گٔژھِتھ کینٛہہ۔ وۄنۍ یِم ہُم کپرٕ ماسک چھِ آسان، تِم ہٮ۪کَن، مطلب، تِمَن منٛز چھُ ایٖزِلی گژھان وایرس ٹرٛانسمِٹ۔ بیٚیہِ اگر تۄہہِ، مطلب، کینٛہہ باسان چھُ، because hospitals چھِ وٕنکیٚس، یِم ہیٚتِن، کرٛاوُڈ ہیوٚتُن اَتہِ بَڑُن، اَتہِ ہیوٚتُن، مطلب، پینِک چھُ گژھان اِنسان پَتہٕ۔ اگر تۄہہِ، مطلب، اگر تُہۍ فاینانشلی ٹھیٖک چھِو، تُہۍ ہیٚکِو یِم کِٹ ہیٚکِو تُہۍ أنِتھ۔ یِم چھِ یِوان انڈیا مارٹس پٮ۪ٹھ چھِ یِم کِٹ یِوان۔ یِم چھِ ریپِڈ اینٹیجن ٹیسٹ کِٹ، کووِڈٕکۍ کِٹ۔ یِم ہیٚکِو تُہۍ أنِتھ۔ اَتھ سۭتۍ چھِ یِوان نیزل سویب، بیٚیہِ چھُ یِوان ریجنٹ۔ یِم چھِ یِوان اراؤنڈ 500 رُپیٖز چھِ یِوان یِم زٕ ترٛےٚ۔ یِم ہیٚکِو تُہۍ أنِتھ، تاکہِ تُہۍ ہیٚکِو ٹیسٹ تہِ گری کٔرِتھ، تاکہِ، مطلب، مٔنٛزۍ چھُ گژھان کٲم، یہِ اوس گوٚمُت، مطلب، نفر اکھ ٹیسٹ کرنہِ، تٔمِس چھِ، مطلب، فارِنس منٛز، تٔمِس چھُنہٕ کووِڈ اوسمُت کینٛہہ، سُہ چھُ ہنٛگہٕ تہٕ منٛگہٕ گوٚمُت۔ سُہ چھُ گوٚمُت، تَتہِ چھِ ٲسمٕتۍ تٔمِس تامَتھ ہاسپِٹلَس منٛز کووِڈ، تٔمِس چھُ سُہ لاریومُت تہِ، تٔمِس چھُ ٹیسٹ آمُت پازِٹِو تَمہِ سۭتۍ۔ حالانکہِ تٔمِس چھُنہٕ تیوٗتاہ وایرل لوڈ اوسمُت کینٛہہ، مگر چانسٕز چھِ کہِ تُہۍ گٔژھِو ہسپتال ٹیسٹ کرناونہِ، تۄہہِ آسیو سیوٚد زُکام ژاس، تُہۍ گٔژھِو ٹیسٹ کرناونہِ، اَتہِ یِیو تۄہہِ کووِڈ پازِٹِو، کیازِکہِ تَتہِ لاریو تۄہہِ کٲنٛسہِ ہٕنٛدِ سۭتۍ۔ اس لیے یہِ تہِ ہیٚکِو تُہۍ، یہِ قٕصہٕ تہِ ہیٚکِو تُہۍ کٔرِتھ، تُہۍ ہیٚکِو اکھ کِٹ أنِتھ، کِٹ ہیٚکِو تُہۍ، اگر تۄہہِ گُنجٲیِش چھےٚ، یِم چھِ بَنان انڈیا مارٹس پٮ۪ٹھ، اَتھ چھُ یِوان ریجنٹ لِکوِڈ، سُہ ہیٚکِو تُہۍ یوٗز کٔرِتھ۔ یہِ چھُ واریاہ ایٖزی ٹُو یوٗز کَرُن، تہٕ یِم چیٖز ہیٚکِو تُہۍ کٔرِتھ۔ بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز یُس بہٕ بیٚیہِ وَنہٕ، ماسک لٲگِو۔ ماسک یوٗتاہ تُہۍ، مطلب، ماسک چھِ بیسٹ سیفٹی، ماسک بیٚیہِ سینِٹایزیشن، یِم چیٖز چھِو تۄہہِ ضروٗری کَرٕنۍ۔ بیٚیہِ یوٗت بہٕ تیوٗت اِمیوٗن بوٗسٹٲرٕس، کیازِکہِ قہوٕ ٲسِو چٮ۪وان، اَمہِ سۭتۍ چھِ واریاہ اِمیوٗنِٹی بَڑان۔ یوٗت بہٕ تیوٗت ایٚگزرسایز چھِ کَرٕنۍ، because exercise, مےٚ چھُ پَنُن پٔرسٕنٔلی چھُ مےٚ باسان کہِ بہٕ اوسُس، مطلب، پٔتِم زٕ رٮ۪تھ گٔے مےٚ واریاہ زیادٕ ٹرٛیکِنٛگ کَران، تہٕ تَمہِ سۭتۍ باسیو مےٚ، بہٕ اوسُس نیچرَس منٛز زیادٕ آسان، تَمہِ سۭتۍ باسیو مےٚ کہِ مےٚ گوٚو تَمی وجہ سۭتۍ گوٚو مےٚ تھوڑا اثر کم۔ مےٚ اوس نہٕ ٹوٹلی اثرٕے، بہٕ اوسُس ایسِمپٹومیٹِک۔ تہٕ تۄہہِ تہِ چھُسو بہٕ رِکمینڈ کران کہِ ایٚگزرسایز، اِمیوٗنِٹی بوٗسٹٲرٕس چھِ، سپوز چَوَن پرٛاش چھُ، یا یِتھَے پٲٹھۍ چھِ واریاہ چیٖز، یِم چیٖز چھِ یوٗز کَرٕنۍ۔ بیٚیہِ یُس مےٚ اَکھ چیٖز مٔشِتھ گوٚو وَنُن، ڈیوٗرِنٛگ کووِڈ فرٛوٗٹٕس چھِ کھیٚنۍ، مگر فرٛوٗٹٕس چھِنہٕ تیٖتیٛاہ تہِ کھیٚنۍ، پَتہٕ لَگہِ سردی۔ فرٛوٗٹٕس چھِ کھیٚنۍ، بیٚیہِ آیسولیشن چھِ تَتھ دوران تہِ تھاوٕنۍ، یُس بہٕ بار بار وَنہٕ۔ تہٕ لاسٹَس منٛز وَنہٕ بہٕ یُتُے کہِ ماسک لٲگِو، ماسک لٲگِو، ماسک لٲگِو، بیٚیہِ یوٗت بہٕ تیوٗت آیسولیٹ ٲسِو پَنُن پان کَران، زیادٕ یِم گیدرِنٛگٕس وغیرہ یِمَن منٛز نہٕ زیادٕ گژھُن۔ تہٕ لاسٹُک چیٖز کہِ یہِ چھِ اَگین، بہٕ چھُس نہٕ کانٛہہ پروفیشنل کینٛہہ، یہِ چھِ اَکھ راے میٲنۍ، یہِ چھُ اَکھ بیٚیہِ یُس اَسہِ ڈاکٹرَس سۭتۍ کَنسَلٹ ٲسۍ کَران ڈیوٗرِنٛگ کووِڈ، تہٕ which was very helpful، کیٛازِکہِ بہٕ چھُس نہٕ، کیٛازِکہِ different people have different symptoms تہٕ ڈِفرنٛٹ سِنیریوز۔ تہٕ کٲنٛسہِ چھُ آسان، سپوز کٲنٛسہِ، یِتھ پٲٹھۍ مےٚ ووٚن، کٲنٛسہِ آسہِ کوماربِڈِٹی، تٔمِس کَرِ مے بی ڈاکٹر ڈِفرنٛٹ چیٖز رِکمینڈ۔ تہٕ اِن جَنرَل چھِ یِمَے چیٖز یِم زَن ہیٚلپفُل چھِ ڈیوٗرِنٛگ کووِڈ۔ تہٕ خۄداے گژھِ کرُن پنُن چارٕ اَسہِ۔ تہٕ اُمید چھےٚ یہِ کووِڈ مۄکلہِ جلدی، مگر ایٹ لاسٹ بیٚیہِ وٕنکیٚس لٲگۍ تو مہربٲنی کٔرِتھ ماسک۔ مےٚ دِیِو اِجازت، خدا حافظ۔